اننت ناگ کس بوائز ڈگری کالجس میں سپد آز یوتھ پارلیمنٹ انعقاد یت مزہ نوجوانوں شرکت کر پروگرامس مز کر پارلیمنٹ ممبر نذیر احمد لاوی خاص مہمان سند حیثیت شرکت ات پروگرامس مز بہترین کارکردگی ہاون ولن ریاستی سطر کس یوتھ پارلیمنٹس مز حصہ ورمل ڈگری کالجس مز سپد نہرو یوا کیندر کے اشتراک یوتھ پارلیمنٹ انعقاد ات موقع پہ کور مختلف کالجن ہندو طالب علمو معاملن پہ پن خیالن ہند اظہار تہ پاو یاد زی یوتھ پارلیمنٹ اہتمام پریت ضلع مز کرنا کلگام کس ڈگری کالجس مز سپد یوتھ پارلیمنٹ اہتمام یت اندر شریک طالب علمو اقتصادی مجرم دہشت گردی کھیلو انڈیا تو ماحولیتی تبدیلی ہند موضوعات پہ خیال ہن باوت کر تقریر کرن والن آئی پتہ سرٹیفکیٹ دن کپوار تہ سپد یوتھ پارلیمنٹ سانز یت مز شامل طالب علم مختلف موضوعن پہ پن خیال ہز باوت کر ات موقع پہ آئی ثور بہترین تقریر کرن ول ریاستی سطر کی یوتھ پارلیمنٹ باپت ثارن تقریب مز کر پارلیمنٹ ممبر فیاض احمد میرن تہ شرکت فشریز محکمہ طرف چھ